دوبمے آج چھ چلان چلیکلان تور چھ آسان ایسا خطرناک برداشی چھنہ گسان ژوچ ژے کیا چھ لگت پانس خطر انزے پھیرن اکھ بنیان اکھ ہائے کیا انو پھیرن بازارس چھ نار لوگمت اکھ پھیرن چھ یوان تیار کرت دون ساسن ات پٹری پیٹھ ان ضروری کیا چھ ژے دکان پیٹھ دون ساسن ہن پھیرن انن پٹری پیٹھ ان تیت ای ژے مشکلن سان پانچن شین ہتن تام پھیرن ہائے کر صبر میون چھ سہلے فلحال گژھِ کھٮ۪ن چٮ۪ن پکُن وۄنۍ ما کرو پونٛسہٕ زایہِ یِمن پلوَن پٮ۪ٹھ پتہٕ کھٮ۪مو کیٛاہ اوا اگر بٮ۪مار گووکھ پتہٕ کیٛاہ کرکھ پتہٕ کَتہِ اَنکھ دوا خٲطر پونٛسہٕ کرِ صبر ژٕ خُدا کَرِ چار اِنشاء اللہ سورُے کیٚنٛہہ گژھِ ٹھیٖک بلاے لگے ژٕ گژھکھ نہ بازار تَتہِ أنۍ زِ مےٚ خٲطر پھٮ۪رن اکھ ژےٚ چھِ آلریڈی ترٛےٚ پھٮ۪رن سُوِتھ ژےٚ کیٛاہ چھِ کَرُن بیٛاکھ پھٮ۪رنَس تِم حظ چھِ پرٛٲنۍ ڈِزاینہٕ مےٚ چھِ نوٚو ڈِزاین سُوُن ہَتَے عٲش کٔرِتھ بہٕ اَنہٕ نوٚو پھٮ۪رن ژےٚ خٲطرٕ مگر تِمن پھٮ۪رن کیٛاہ بَنہِ وۄنۍ فِلحال حظ چھِ تِم أنٛدرٕ لاکرِ منٛز وٕچھو تِمن کیٛاہ بَنہِ ٹھیٖک چھُ مےٚ تہِ چھِ زٕ پھٮ۪رن تِم چھِ گٔمٕتۍ پرٛٲنۍ مےٚ تہِ چھُ باسان بہٕ تہِ اَنے پانَس خٲطرٕ نوٚو پھٮ۪رن مےٚ چھُ باسان رۄپیَن ژورَن ساسَن اِن یِم زٕ پھیران پَپا تۄہہِ کوٚت درٛووُ گُبرِیا بہٕ گژھے بازار چانہِ مٔمی خٲطرٕ تہٕ پانَس خٲطرٕ چھُ پھیران اَنُن ژٕ روزِ گَرے مٔمی چھِ کُنٕے زِ ٹھیٖک حظ چھُ بہٕ حظ چھُس گَرے نیر حظ ژٕ خۄدایَس حوال اَدٕ سا گوٚبُر میون بے خۄدایَس حوال گَرِ تھٲیزِ خیال اے ستار صٲب کَتہِ اوسو بازار گٔیاس کٲم اوس تھوڑا ستار صٲب یہِ کیٛاہ چھُ لوگمُت ژےٚ ژےٚ چھِنہ تۭر لاگان پَلو لٲگۍ ژےٚ اَصٕل پٲٹھۍ ہَتہٕ حظ کیٛاہ حظ وَنے یِہوٚے ٲس وَنان زَنان تہٕ صُبحٲے مگر کیٛاہ کَرو اگر پَلوَن پٮ۪ٹھ کَرو پونٛسہٕ خرٕچ کھٮ۪مو کیٛاہ پٮ۪ٹھ چھِنہٕ آز کٲم تہِ بَنان کُنہِ جایہِ سہل سہل وۄنۍ کیٛاہ کَرو برداشت چھُ کَرُن اَتھ منٛز تہِ چھُ شُکُر تَس خۄداے سُنٛد اچھا ژٕ وَن حظ تُہۍ کوٚت درٛووُ بہٕ گژھے بازار خانٛدٲری خٲطرٕ تہٕ پانَس خٲطرٕ اوس پھٮ۪رن اَنُن کیٛاہ کَرو یہِ شِنیلا چَلک لان تہٕ چھُ یِہُس واریاہ خطرناک تۭر چھِ زَبردست آسان صحیح چھُ اَدٕ حظ نیر ژٕ خۄدایَس حوال ژےٚ گژھی لیٹ اَدٕ حظ نیرِو حظ تُہۍ تہِ گَرٕ نٮ۪بر ما روز زیادٕ بٮ۪مار گژھان مگر کیٛاہ کَرو اگر پَلوَن پٮ۪ٹھ کَرو پونٛسہٕ خرٕچ کھٮ۪مو کیٛاہ وٲے میٛانہِ خۄداے ییٚمِس میٛٲنِس خانٛدارَس کوتاہ برداشت چھِ مےٚ خٲطرٕ چھِ اَصٕل پٲٹھۍ پَلو اَنان مگر پانَس خٲطرٕ چھِنہٕ پَلو لاگنہٕ خٲطرٕ کوتاہ برداشت چھُ ییٚمِس خۄدایا وۄنۍ کَر ژٕ پَنٕنُے چار بتراو ہسناش بتراو ہسناش او حظ تُہۍ کیٛاہ کوٚرُت آ پھٮ۪رن ژور أنۍ مےٚ تِم دِتۍ مےٚ سون خٲطر کِس ژور پھٮ۪رن زٕے ٲسۍ نہ اَنٕنۍ آ زٕ ٲسۍ اَنٕنۍ مگر وَتہِ مےٚ سَمکھیو مےٚ یہِ ستار کاک ژےٚ چھا پَتہ بِچور اوس ہاف اِنَر لٲگِتھ پَکان دَپان اوس اگر پَلوَن پٮ۪ٹھ کَرو پونٛسہٕ خرٕچ کھٮ۪مو کیٛاہ ییٚلہِ مےٚ بوٗز یہِ مےٚ گوٚو خبر کیٛاہ اِسلیے مےٚ کٔرۍ ژور پھٮ۪رن تیار زٕ اَسہِ دۄن خٲطرٕ اَکھ ستار کاکہِ خانٛدٲری خٲطرٕ بیٚیہِ اَکھ ستار کاکہِ خٲطرٕ وۄنۍ اَنہٕ بہٕ تِم پھٮ۪رن صُبحَس اِنشاء اللہ تِم پھٮ۪رن زٕ دِمو أمِس فیضان صٲبَس سُہ دِی أمِس ستار کاکَس بیٚیہِ دِمہوس رۄپیہِ پانٛژھ ساس تہِ بِچارَس لَگَن ضٔروٗرت واہ پاپا بہٕ چھُس فخر کَران ژٕ چھُکھ میون مول
محمد.